فرمووُکھ، یۄس سۄ خاتوٗن ٲس پکان، بدکٲری کٔرِتھ ٲس آمٕژ، فحٲشی کٔرِتھ، رویہِ سیٲہی کٔرِتھ ٲس آمٕژ۔ أکِس جایہِ وٕچھُن ہوٗن، یِہوے وٕچھُن پھیا پھیا کران۔ أمِس وٕچھُن سٮ۪ٹھاہ ترٛیش لٔجمٕژ۔ تاپھ چھُ واریاہ زیادٕ۔ یہِ وٕچھُن کیٖرِس اورٕ یورٕ کران، چکر لگاوان۔ أمۍ کوٚڑ پنُن موزٕ یا پنُن بوٗٹھ، یِہوے ترٛووُن کتھ اندر؟ اتھ کیٖرِس اندر۔ اورٕ کھولُن آب، آب یُتھُے کھولُن، یہِ چاونووُن یہِ ہوٗن۔ فرمو محمد رسول اللہ، فرمووُکھ، أتھۍ عملہِ بدلہٕ کوٚر اہنٛدٮ۪ن سارنٕے گۄنہن مغفرت پروردگارن۔ کٔرِتھ کیٛاہ ٲس آمٕژ؟ بدکٲری۔ مگر لۄکٕٹ عمل چھِ بظٲہِر، ہوٗن چاونووُن ترٛیش، ہوٗن چاونووُن ترٛیش۔ ییٚتہِ چھِنہٕ أسۍ اِنسانن ترٛیش دِوان، ییٚتہِ چھِ أسۍ اِنسان ماران ترٛیشہِ باپتھ۔ أمۍ چاونوو ہوٗن ترٛیش۔ اِنسان سٕنٛز فطرت چھِ، یہِ چھُ خۄش گژھان، چھُنہ؟ حتیٰ کہِ مُخلص چھُنہٕ خۄش گژھان۔ بہٕ دِمہٕ بہٕ تہِ دٔلیٖل تہِ اَتھ، کہِ ییٚمِس اندر اخلاص چھُ آسان، سُہ چھُنہٕ خۄش گژھان تعریٖفن پٮ۪ٹھ۔ اگر یہِ خۄش گوٚو، نیک عمل کرنہٕ پتہٕ ییٚلہِ أمِس تعریٖف چھِ یِوان کرنہٕ، أمِس اندر چھُنہٕ تیٚلہِ اخلاص۔ کیٛازِ عمل کٔرٕن اللہ تعالیٰ سٕنٛدِ خٲطرٕ، أمِس کتھ چھُ وۄنۍ لُکن ہٕنٛدٮ۪ن تعریٖفن پٮ۪ٹھ خۄش گژھُن؟ أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته، حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تبارك وتعالى في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم: وما بكم من نعمة فمن الله. وقال النبي عليه الصلاة والسلام: نعمتان مغبون فيهما كثير من الناس، الصحة والفراغ، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انصر جيوش المسلمين نصرا عزيزا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم اكفنا بحلالك عن حرامك وأغننا بفضلك عمن سواك. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا، وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. زندگی دۄہ دۄہ ووٚتھُم، پیما لوٚگُم۔ زندگی دۄہ دۄہ ووٚتھُم، پیما لوٚگُم۔ بور گۄنہن ہُنٛد کھوٚتُم، پیما لوٚگُم۔ بور گۄنہن ہُنٛد کھوٚتُم، پیما لوٚگُم۔ راتھ دۄہ جیٚکۍ جیٚکۍ کوٚرُم دُنیا تیار۔ راتھ دۄہ جیٚکۍ جیٚکۍ کوٚرُم دُنیا تیار۔ غم ما تورُک ما ہیوٚتُم، پیما لوٚگُم۔ غم ما تورُک ما ہیوٚتُم، پیما لوٚگُم۔ یتھ حدس تام غفلتُک روٗدُم اثر۔ یتھ حدس تام غفلتُک روٗدُم اثر۔ ییٚنہِ روٚس أنٛدٕر کوٚتُم، پیما لوٚگُم۔ ییٚنہِ روٚس أنٛدٕر کوٚتُم، پیما لوٚگُم۔ زندگی دۄہ دۄہ ووٚتھُم، پیما لوٚگُم۔ بور گۄنہن ہُنٛد کھوٚتُم، پیما لوٚگُم۔ ابتداہس اندر سٲری تعریف، تحمید، شکر و سپاس بزرگی برتری کائنات کِس وحدہ لا شریک رب العالمینس سزاوار۔ بیش بہا درود و سلام، درود و عظمت، درود و برکات سید الاولین والآخرین، امام المتقین والموحدین جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن کُن۔ حمد و ثنا تہٕ درود و سلام پتہٕ اللہ تعالیٰ سٕنٛدِ فضلہٕ تہٕ کرمہٕ سۭتۍ چھِ أسۍ وٕنکیٚنس اللہ تعالیٰ سٕنٛدِس گرس اندر تشریف فرما۔ یہِ چھُ رب العالمین سُنٛدُے فضل اسہِ پٮ۪ٹھ شامل حال کہِ ییٚمہِ رۄبن یتھ پُر فتن دورس اندر اسہِ پننِس گرس اندر جمع گژھنُک توفیق کوٚر عطا۔ امہِ پتہٕ دیُتُن بوزنُک توفیق، قال اللہ وقال رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ رب العالمین سُنٛدُے فضل اسہِ پٮ۪ٹھ کہِ اسہِ کوٚڑ پننہِ زندگی اندر یہِ وقت، یہِ ٹایم کہِ أسۍ چھِ یہِ رۄبہٕ سٕنٛدِ دیٖنہٕ خٲطرٕ صرف کران، رۄبہٕ سٕنٛدِ ذِکرٕ خٲطرٕ وقف کران۔ رۄبس کرو زارٕ پار، اللہ تعالیٰ تھٲیِن اسہِ قبوٗل پننہِ دربار۔ ماہِ صیام چھُ عظیٖم رٮ۪تھ، یُس تۄہہِ تہٕ مےٚ چھُ اللہ تعالیٰ ہن عطا کوٚرمُت، یتھ متعلق ابن رجب الحنبلی رحمہ اللہ ٲسۍ کران بیان، ییٚلہِ وۄنۍ قلیل ایام ٲسۍ آسان درٛٲمٕتۍ ماہِ رمضانٕکۍ، تِم ٲسۍ فرماوان، "ألا وإن شهركم قد أخذ في النقص۔" خبردار اے مسلمانو، یُس تۄہہِ اندر یہِ شہر، یہِ رٮ۪تھ چھُ، اتھ اندر ہیٚژنو کمی گژھٕنۍ واقع۔ یہِ ہیوٚتنو مۄکلُن، اَمِکۍ دۄہ ہیٚتنو مۄکلٕنۍ، اتھ چھُو اکھ اکھ دۄہ نیران۔ وۄنۍ کیٛاہ کٲم کٔرِو تُہۍ؟ "فزيدوا أنتم في العمل۔" وۄنۍ کٔرِو تُہۍ یتھ اندر زیادٕ زیادٕ عمل، زیادٕ زیادٕ تلاوت، زیادٕ زیادٕ نماز، زیادٕ زیادٕ صدقہٕ و خیرات، زیادٕ زیادٕ نوافل، زیادٕ زیادٕ اعمال صالحات۔ مگر ییٚتنس کرٕ بہٕ کتھ اکھ تۄہہِ برونٛٹھ کنہِ تذکر کہِ اعمالن چھنہٕ کٕہٕنۍ تہِ وقعت توٚتام رۄبہٕ سٕنٛدِ دربار، یوٚتام نہٕ یِمن اعمالن اخلاص آسہِ، یوٚتام نہٕ عمل کرنہٕ وِزِ أکِس مسلمانس اندر اخلاص آسہِ، توٚتام چھُنہٕ تٔمۍ سٕنٛز عمل کران قبوٗل رۄبِ کائنات۔ اور یُتھ ہیوٗ شخص ییٚمِس پننہِ عملہِ اندر ریا آسہِ، یہِ چھُ گژھان شرکِ خفیَس اندر مبتلا۔ یہِ چھُ شرکُک اکھ قٕسم اکھ۔ اکھ گوٚو شرکِ جلی، بیٛاکھ گوٚو شرکِ خفی۔ ییٚمِس شخصس نہٕ اخلاص آسہِ روزان پننٮ۪ن اعمالن اندر، أمِس آسہِ دِکھاوا، أمِس آسہِ اعمالن اندر ہاو باو، أمۍ سٕنٛز عمل یۄس چھِ، یہِ چھِ شرکس پٮ۪ٹھ مبنی، شرکِ خفیَس اندر۔ توے ٲسۍ فضیل بن عیاض رحمہ اللہ بیان کران، فرمان ٲسۍ، "رب عمل كبير تقلله النية۔" کۭژاہ عملہٕ چھِ تِم یِم بظٲہِر چھِ بجہِ یِوان نظرِ، یِم بظٲہِر چھِ واریاہ بجہِ عملہٕ، مگر تقلله النية، تِمن عملن چھُ اجرس اندر واریاہ زیادٕ حقیٖر بناوان پروردگار، تِمن چھُنہٕ کانٛہہ تہِ اجر یِوان دِنہٕ۔ تِم عملہٕ چھُ اللہ تعالیٰ لُکن ہٕنٛزن نظرن تل تہِ کم وزن بناوان اور ٲخرتس اندر تہِ آسہِ نہٕ تِمن کٕہٕنۍ تہِ وزن۔ بظٲہِر آسن بجہِ عملہٕ، مگر رسول رحمت صلی اللہ علیہ وسلم ہا تہِ کریو بیان ژےٚ تہٕ مےٚ، فرمایکھ، شرکہٕ نِش بٔچۍزیو، یہِ شرک چھُ واریاہ خفی۔ پننہِ اعمال بچٲوزیو امہِ شرکہٕ نِش، کیازِ کہِ یہِ عمل چھو نہٕ قبوٗل۔ اور فضیل بن عیاض رحمہ اللہ کرن بیان، فرماوان، بظٲہِر آسہِ یہِ بٔڑ عمل، مگر تقلله النية، یۄس أمِس نیت آسہِ اتھ عملہِ اندر، کرنہٕ وِزِ یہِ عمل، أمۍ آسہِ سوٗنٛچمُت مےٚ گوٚژھ فلٲنۍ وٕچھُن، أمۍ آسہِ سوٗنٛچمُت مےٚ گژھن تعریٖف لُکھ کرٕنۍ، أمۍ آسہِ سوٗنٛچمُت میٲنۍ یہِ آواز گژھن فلٲنۍ بوزٕنۍ، أمۍ آسہِ سوٗنٛچمُت مےٚ متعلق گژھن لُکھ کتھٕ کرٕنۍ۔ فرماوُن فضیل بن عیاض رحمہ اللہ، أہنٛزِ اتھ عملہِ چھُنہٕ کٕہٕنۍ تہِ وزن تھاوان پروردگار، نہ لُکن نِش، نہ ٲخرتس اندر۔ توے وٕچھِو تُہۍ واریاہ تِم لُکھ یِم عمرہس پٮ۪ٹھ عمرہ آسن کران، حجس پٮ۪ٹھ حج آسن کران، مگر لُکن آسہِ نہٕ تِہُنٛد سُہ حج فکرِ کھسان، مگر لُکن آسہِ نہٕ تِہُنٛد سُہ عمرہ فکرِ کھسان۔ وجہ کیٛاہ؟ وجہ چھُ یِہوٚے چیٖز، تِمن اندر آسہِ نہٕ اخلاص۔ تِم آسن 10 لچھ تہِ بعضے حجس پٮ۪ٹھ خرٕچ کران، مگر اخلاص آسہِ نہٕ۔ یِم آسن دپان، اسہِ گژھِ حٲج صٲب ونٕنۍ۔ فضیل بن عیاض رحمہ اللہ کرن بیان، فرماوان، "ورب عمل قليل تكبره النية۔" سبحان اللہ۔ کۭژاہ عملہٕ چھِ تِم یِم بظٲہِر چھِ لۄکچہِ باسان، ییٚلہِ أسۍ وٕچھان تِم عملہٕ، سون ذہن، سون دِل، سون دٮ۪ماغ چھُ وَنان، ہے، یہِ چھِ لۄکٕٹ عمل۔ مگر تكبره النية، تٔمِس چھِ سۄ لۄکٕٹ عمل کرنہٕ وِزِ آسان نیت تِژھ، اخلاص چھُس تیُتھ آسان، اتھ چھُ أمِس یوٗتاہ اجرس اندر بڑاوان پروردگار کہِ أمۍ سُنٛد وہم و گُمان چھُنہٕ آسان۔ یہِ تۄہہِ فکرِ ترِ، صحیح حدیث مبارکہس اندر فرمو محمد رسول اللہ، فرمووُکھ، یۄس سۄ خاتوٗن ٲس پکان، بدکٲری کٔرِتھ ٲس آمٕژ، فحٲشی کٔرِتھ، رویہِ سیٲہی کٔرِتھ ٲس آمٕژ۔ أکِس جایہِ وٕچھُن ہوٗن، یِہوٚے وٕچھُن پھیا پھیا کران۔ أمۍ سٕے وٕچھِن سٮ۪ٹھاہ ترٛیش لٔجمٕژ۔ تاپھ چھُ واریاہ زیادٕ۔ یہِ وٕچھُن کیٖرِس اورٕ یورٕ کران، چکر لگاوان۔ أمۍ کوٚڑ پنُن موزٕ یا پنُن بوٗٹھ، یِہوٚے ترٛووُن کتھ اندر؟ اتھ کیٖرِس اندر۔ اورٕ کھولُن آب، آب یُتھُے کھولُن، یہِ چاونووُن یہِ ہوٗن۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، أتھۍ عملہِ بدلہٕ کوٚر اہنٛدٮ۪ن سارنٕے گۄنہن مغفرت پروردگارن۔ کٔرِتھ کیٛاہ ٲس آمٕژ؟ بدکٲری۔ مگر لۄکٕٹ عمل چھِ بظٲہِر، ہوٗن چاونووُن ترٛیش، ہوٗن چاونووُن ترٛیش۔ ییٚتہِ چھِنہٕ أسۍ اِنسانن ترٛیش دِوان، ییٚتہِ چھِ أسۍ اِنسان ماران ترٛیشہِ باپتھ۔ أمۍ چاونوو ہوٗن ترٛیش، أتھۍ پٮ۪ٹھ کوٚرُس مغفرت پروردگارن۔ ابن تیمیہ رحمہ اللہ، شیخ الاسلام رحمہ اللہ کرن بیان، فرماوان، ییٚتہِ أمۍ یہِ بظٲہِر یہِ لۄکٕٹ عمل کٔر، تتہِ ٲس بٔڑ عمل تہِ۔ سۄ عمل کیٛاہ ٲس أمۍ سٕنٛز بٔڑ عمل؟ أہنٛدِس دِلس اندر اوس اخلاص۔ أمۍ دوٚپ، بہٕ چاوناون یہِ ہوٗن ترٛیش، مگر مےٚ گژھِ رٲضۍ گژھُن ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ یہِ چھُ فٲیدٕ۔ فٲیدٕ کیٛاہ میلہِ ژےٚ اگر ژٕ اخلاص تھاوکھ پننٮ۪ن عملن اندر؟ فوائد۔ اکھ حدیث مبارک کرٕ بہٕ تۄہہِ برونٛٹھ کنہِ بیان، یُس حدیث مبارک صحیح البخاری کتاب الزکاة کہِ حوالہٕ چھُ۔ راوی چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ فرمان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمو، قال رجل، شخصا اکھ اوس، أمۍ ووٚن، دوٚپُن، لأتصدقن بصدقة۔ أمۍ کوٚر ارادٕ پننہِ جایہِ، بہٕ کرٕ صدقہٕ۔ کیٛاہ کوٚرُن؟ ارادٕ۔ دوٚپُن، بہٕ کرٕ آز صدقہٕ۔ فخرج بصدقته فوضعها في يد سارق۔ مگر یُس أمِس صدقہٕ اوس نا کرُن، تۄہہِ چھو پَے أمۍ کر کوٚر ارادٕ؟ دوٚپُن، بہٕ کرٕ راتھ کیُتھ صدقہٕ۔ کیٛازِ؟ مےٚ گوٚژھ نہٕ کٕہٕنۍ تہِ وٕچھُن صدقہٕ کران کران، خبر ریا ما گژھِ۔ ژٕ تہٕ بہٕ چھِ ڈُنڈوٗرِ دیاوناوان پننِس صدقس پٮ۪ٹھ، ژٕ تہٕ بہٕ چھِ ڈُنڈوٗرِ دیاوناوان پننِس زکاتس پٮ۪ٹھ۔ ہے، مےٚ کوٚرُے یوٗتاہ خرٕچ جماعتس پٮ۪ٹھ، مےٚ کوٚرُے یوٗتاہ خرٕچ مسجد پٮ۪ٹھ، مےٚ کوٚرُے یوٗتاہ خرٕچ درسگاہس پٮ۪ٹھ۔ مگر أمۍ دوٚپ، نہ، بہٕ کرٕ راتھ کیُتھ صدقہٕ، مےٚ گوٚژھ نہٕ کٕہٕنۍ تہِ وٕچھُن۔ فخرج بصدقته، درٛاو پنُن صدقہٕ ہٮ۪تھ۔ فوضعها في يد سارق، مگر انہِ گٔٹِس اندر چھُ یہِ نفرس صدقہٕ دِوان، ییٚمِس یہِ صدقہٕ دِوان، یہِ چھُ ژوٗر۔ یہِ کٔمِس چھُ صدقہٕ دِوان؟ یہِ چھُ ژوٗرس صدقہٕ دِوان۔ أمۍ دیُتا صحیح اتھس کٮ۪تھ صدقہٕ؟ صدقُک مستحق کُس؟ فقیٖر، مسکیٖن، محتاج، غریٖب۔ مگر یہِ چھُ صدقہٕ دِوان، یہِ چھُ ژوٗرس اتھِ دِوان۔ فأصبحوا، ییٚلہِ صبح پھوٚل، يتحدثون، لُکھ چھِ کران پانہٕ ؤنۍ کتھٕ۔ کیٛاہ چھِ ونان؟ دپان چھِ، تصدق على سارق، ہے، آز راتھ کیُتھ بنیو کُس تام صدقہٕ کرن وول، مگر صدقہٕ دیُتُن نہٕ صحیح اتھس کٮ۪تھ کینٛہہ، سُہ گوٚو ژوٗرس صدقہٕ دِوان۔ یہِ چھُ بوزان پننیو کنو یِم کتھٕ، یہِ چھُ دپان، ہے، صدقے مے کوٚر، مےٚ چھا غلط اتھس کٮ۪تھ یہِ صدقہٕ دیُتمُت؟ مےٚ چھا ژوٗرس یہِ صدقہٕ دیُتمُت؟ یہِ چھُ ونان، فقال اللهم لك الحمد لأتصدقن بصدقة۔ یہِ چھُ کران شُکُر ربِ کائناتس کُن اتھ اندر تہِ۔ یہِ چھُ بیٚیہِ کران ارادٕ، دپان، آز لوٚگ نہٕ میون صدقہٕ صحیح اتھس کٮ۪تھ کینٛہہ، بہٕ بنہٕ آز بیٚیہِ سُہ صدقہٕ کرن وول در دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ فرماوان، فخرج بصدقته، درٛاو بیٚیہِ راتھ کیُتھ صدقہٕ ہٮ۪تھ۔ یہِ درٛاو بیٚیہِ صدقہٕ کرنہِ، دوٚپُن، کالُک صدقُک چھُنہٕ شاید صحیح اتھس کٮ۪تھ ووتمُت، آز چھُ مےٚ وۄنۍ نَیہِ صدقہٕ کرُن۔ یہِ درٛاو صدقہٕ ہٮ۪تھ، فوضعها في يدي زانية، یہِ چھُ دِوان صدقہٕ بد کردار مستوراتہِ سٕنٛدِس اتھس اندر۔ یہِ چھُ صدقہٕ دِوان، مگر بُتھِ چھِ رٹن واجِنۍ بدکار مستورات۔ یہِ چھِ آسان آمٕژ بدکٲری کٔرِتھ، یہِ چھُ تُلان صدقہٕ، یہِ کٔمِس چھُ دِوان؟ یہِ چھُ أمِس دِوان۔ یہِ لوٚگا صحیح اتھس کٮ۪تھ یہِ صدقہٕ؟ آز تہِ لوٚگ نہٕ صحیح اتھس کٮ۪تھ صدقہٕ۔ فأصبحوا يتحدثون۔ صبح یُتھُے پھوٚل، بیٚیہِ چھِ لُکھ پانہٕ ؤنۍ کلام کران، بیٚیہِ چھِ لُکھ پانہٕ ؤنۍ کتھٕ کران۔ تصدق الليلة على زانية۔ ہے، آز راتھ کیُتھ بنیو کُس تام صدقہٕ کرن وول، مگر تٔمۍ دیُت نہٕ صحیح اتھس کٮ۪تھ صدقہٕ کینٛہہ، سُہ گوٚو صدقہٕ دِوان أکِس زانیہ مستورات۔ تٔمۍ دیُت غلط اتھس کٮ۪تھ صدقہٕ، تٔمۍ دیُت نہٕ صحیح اتھس کٮ۪تھ۔ أمۍ بوٗز بیٚیہِ یہِ، دوٚپُن، ہے، مےٚ چھُ آز تہِ غلط صدقہٕ دیُتمُت، مےٚ نَے چھُنہٕ صحیح اتھس کٮ۪تھ یہِ صدقہٕ دیُتمُت کینٛہہ۔ أمۍ ووٚن بیٚیہِ، فقال اللهم لك الحمد على زانية۔ اتھ اندر تہِ تعریف، ولہٕ سہلٕے چھُ۔ بیٚیہِ آز کرٕ بہٕ بیٚیہِ صدقہٕ۔ لأتصدقن بصدقة، آز بنہٕ بہٕ بیٚیہِ صدقہٕ کرن وول۔ دۄن دۄہن گوٚو نہٕ صحیح اتھن اندر یہِ صدقہٕ، ولہٕ آز کرٕ بہٕ بیٚیہِ صدقہٕ۔ فرمو رسول رحمت صلی اللہ علیہ وسلم، فرمو، فخرج بصدقته، درٛاو پنُن صدقہٕ ہٮ۪تھ بیٚیہِ روتلہِ راتھ کیُتھ۔ فوضعها في يدي غني۔ امہِ رٲژ ییٚمِس صدقہٕ دیُتُن، سُہ شخص اوس أمیٖر۔ کٔمِس دیُتُن صدقہٕ؟ أمیٖرس۔ أمۍ دیُت أمیٖرس صدقہٕ۔ صحیح اتھس کیٛاہ دیُتُن؟ گوٚو ترٛٮ۪شوٕنی رٲژن ہُنٛد صدقہٕ گوٚو کٕمن اتھن منٛز؟ غلط اتھن منٛز۔ فأصبحوا يتحدثون، صُبحس چھِ بیٚیہِ لُکھ کران کتھ، دپان، تصدق على غني۔ ہے، کٔمۍ تام کوٚر آز صدقہٕ، مگر دیُتُن نہٕ فقیٖرس، دیُتُن نہٕ مسکیٖنس، دیُتُن نہٕ لاچارس، دیُتُن نہٕ غریٖبس، دیُتُن نہٕ محتاجس، صدقہٕ دیُتُن أمیٖرس۔ ترٛٮ۪شوٕنی رٲژن پٮ۪ٹھ چھُ یہِ شُکُر کران رۄبِ کائناتس کُن۔ سہلٕے چھُ۔ مگر رسول رحمت صلی اللہ علیہ وسلم فرمووُکھ، گۄڈنِچ بشارت أمِس، ترٛٮ۪شوٕنی رٲژن ہُنٛد صدقہٕ کوٚرُس قبوٗل پروردگار۔ سمجھ آوا؟ گۄڈنِچ رٲژ کٔمِس دیُتُن؟ ژوٗرس۔ دوٚیمہِ رٲژ بدکردار مستورات، ترٛیٚیمہِ رٲژ أمیٖرس۔ مگر رسول رحمت صلی اللہ علیہ وسلم فرماوان، ترٛٮ۪شوٕنی رٲژن ہُنٛد صدقہٕ کوٚرُس قبوٗل پروردگار۔ سبحان اللہ۔ وجہ کیٛاہ؟ قبوٗل کیٛازِ آو کرنہٕ ترٛٮ۪شوٕنی رٲژن ہُنٛد صدقہٕ؟ اتھ پٔتۍ کِنۍ یُس بوٚڑ سبب چھُ، سُہ چھُ یہِ کہِ أہنٛدِس دِلس اندر یۄس نیت ٲس صحیح، اخلاص اوس۔ أمۍ یُس صدقہٕ کوٚر، أمۍ دیُت ییٚمہِ موٗجوٗب کوٚر أمۍ صدقہٕ، مےٚ گژھِ رٲضۍ گژھُن ذاتِ ذوالجلال حضرت اللہ۔ أمۍ کوٚر نہٕ ییٚمہِ موٗجوٗب صدقہٕ مےٚ گژھن لُکھ تعریٖف کرٕنۍ۔ أمۍ کٔر نہٕ یہِ کٲم ییٚمہِ موٗجوٗب مےٚ گژھن لُکھ ہاو باو خٲطرٕ تعریٖف کرٕنۍ، یِم گژھِ دَپٕنۍ، ہے، أمۍ کوٚر صدقہٕ۔ نہ۔ ترٛٮ۪شوٕنی رٲژن ہُنٛد صدقہٕ چھُس قبوٗل گژھان۔ دوٚیِم چیٖز کیٛاہ چھُ حٲصِل گژھان؟ یُتھُے یہِ ژوٗرس چھُ صدقہٕ دِوان، ژوٗرس گوٚو پنُن حاجت پوٗرٕ۔ ژوٗر کیٛازِ اِنسان کران؟ ییٚلہِ أمِس ضروٗرت پیٚیہِ۔ حتیٰ کہِ ژوٗر چھِ حرام، یہِ چھُ کبائرن اندر، کبیرہ گۄناہن اندر، ژوٗر گژھِ نہٕ کرٕنۍ۔ مگر ییٚمہِ ساتہٕ ژوٗر چھُ اِنسان کران، أمِس چھُ آسان ضروٗرت، یہِ چھُ ژوٗر کران۔ ییٚلہِ أمِس یہِ صدقہٕ دیُت، گوٚو أمۍ سٕنٛز ضروٗرت گٔیہِ پوٗرٕ۔ أمۍ کوٚر ژوٗرِ پٮ۪ٹھ توبہٕ۔ أمۍ دوٚپ، بہٕ کرٕ نہٕ أزکہِ پٮ۪ٹھ وۄنۍ ژوٗر۔ اور یُس أمۍ توبہٕ کوٚر، تَمیُک اجر دیُت أمِس صدقہٕ کرن وٲلِس ذاتِ ذوالجلال حضرت اللہ۔ سبحان اللہ۔ رۄبِ کائناتن دیُت تَمیُک اجر کٔمِس؟ ییٚمِس صدقہٕ دیُت۔ کیازِ اَہنٛدے صدقہٕ سۭتۍ روٗد ژوٗر ژوٗرِ نِش پتھ۔ دوٚیمہِ دۄہُک صدقہٕ۔ دوٚیمہِ دۄہُک صدقہٕ، وَأَمَّا الزَّانِيَةُ فَلَعَلَّهَا أَن تَسْتَعِفَّ عَن زِنَاهَا۔ دوٚیمہِ دۄہ کٔمِس دیُتُن صدقہٕ؟ أمِس بدکار مستوراتہِ۔ رسول اللہ صلی اللہ علیہ وسلم فرمان، یُتھُے أمۍ أمِس صدقہٕ دیُت، ہُمۍ کوٚر بدکٲری نِش توبہٕ۔ دوٚپُن، أزکہِ بعد کرٕ نہٕ بہٕ بدکٲری وۄنۍ، أزکہِ بعد کرٕ نہٕ بہٕ یہِ بوٚڑ گۄناہ، أزکہِ بعد کرٕ نہٕ بہٕ یہِ نافرمٲنی۔ أمۍ کوٚر توبہٕ۔ ییٚلہِ أمۍ توبہٕ کوٚر، یہِ أمۍ توبہٕ کرُن، اَمیُک ثواب دیُت ہُمِس صدقہٕ کرن وٲلِس پروردگارن۔ کوٗتاہ اجر گوٚوس حٲصِل؟ ترٛیٚیِم اَمہِ پتہٕ، وَأَمَّا الْغَنِيُّ فَلَعَلَّهُ يَعْتَبِرُ فَيُنْفِقُ مِمَّا آتَاهُ اللَّهُ۔ دپان، یُس یہِ أمیٖر اوس، ییٚمِس صدقہٕ آو دِنہٕ، یہِ اوس بخیٖل۔ کیٛاہ اوس؟ خبردار روٗزِو، ہُشیار روٗزِو جناب، ہُشیار روٗزِو۔ دپان، یُس یہِ أمیٖر اوس، ییٚمِس أمۍ صدقہٕ دیُت، یہِ اوس بخیٖل۔ کیٛاہ اوس؟ ییٚلہِ أمۍ صدقہٕ روٚٹ، أمۍ کوٚر اَمہِ بُخلہٕ نِش توبہٕ۔ یہِ تہِ بنیو اَمہِ پتہٕ رۄب سٕنٛزِ وَتہِ اندر مال خرٕچ۔ اور یوٗتاہ سُہ أمیٖر وۄنۍ مال خرٕچ کرِ رۄب سٕنٛزِ وَتہِ اندر، تیوٗتاہ اجر چھُ أمِس صدقہٕ کرن وٲلِس دِوان پروردگار۔ سبحان اللہ۔ مگر یہِ سورُے کتھ گوٚو أمِس حٲصِل؟ کتھ حظ؟ یِم سٲری چیٖز گٔے أمِس حٲصِل اخلاصس۔ ییٚلہِ نیت ٲس صحیح، ییٚلہِ رۄب سُنٛد رضا اوس مطلوب، ییٚلہِ رۄب سُنٛد رضا اوس ٹارگیٹ، ییٚلہِ رۄب سُنٛد رضا اوس ملحوظ نظر اعمالن اندر، تیٚلہِ کٔر أمِس یہِ عظمت عطا پروردگارن۔ تیٚلہِ کوٚرُس یوٗتاہ اجر عطا ذاتِ ذوالجلال حضرت اللہ۔ ییٚلہِ اخلاص چھُ آسان انسان سٕنٛزِ عملہِ اندر، تیٚلہِ چھِ تٔمۍ سٕنٛز عمل اثر انداز تہِ آسان، تیٚلہِ چھِ تٔمۍ سٕنٛز عمل مؤثر آسان، تیٚلہِ چھِ تہنٛزِ عملہِ سۭتۍ اثر پٮ۪وان۔ یہِ گوٚو اکھ چیٖز۔ دوٚیِم، ییٚلہِ اخلاص چھُ آسان انسانس، تیٚلہِ چھِ تٔمۍ سٕنٛدۍ کلام تہِ اثر کران، نتہٕ چھِنہٕ تٔمۍ سٕنٛدۍ کلام کران اثر۔ توے گوٚو نیٚچوٗ مٲلِس ونان، دوٚپنس، "اے ابا جان، ما احلی کلام اصحاب رسول اللہ صلی اللہ علیہ وسلم۔ اے میانہِ ابا جان، مےٚ ون تہٕ یِمن اصحاب رسول صلی اللہ علیہ وسلم ہن ہٕنٛدٮ۪ن کلامن اندر کیازِ یوٗتاہ اثر آسان؟ یِم کیازِ یوٗتاہ مؤثر؟ ییٚلہِ صحابان ہٕنٛدۍ کلام چھِ بوزان، یِہِنٛدۍ کلام چھِ دِلس بیٚہوان، یِہِنٛدۍ کلام چھِ دِلس کھنٛجہِ کران، یِہِنٛدۍ کلام چھِ سیٖنہٕ کھولان، یِہِنٛدیو کلامو سۭتۍ چھُ نرم بنان انسان۔" یہِ کیٛاہ دٔلیٖل؟ فرمووُس مٲلۍ، دوٚپنس، "گوٚبرا، وَلہٕ بہٕ وَنَے یِمن کیٛاہ دٔلیٖل، یِہُنٛد کلام کیٛازِ اثر کران؟ کیٛازِ ییٚلہِ تہِ یِم کلام چھِ کران، لأنهم ارادوا وجه اللہ، ییٚلہِ تہِ یِم کلام چھِ کران، یِمن چھِ ملحوظ نظر اَکُے چیٖز آسان، رٲضۍ گوٚژھ گژھُن ذاتِ ذوالجلال حضرت اللہ۔ کلام کرنہٕ وِزِ، عمل کرنہٕ وِزِ چھُنہٕ یِمن یہِ پننہِ جایہِ نیت آسان، اَسہِ گوٚژھ دُنیا رٲضۍ گژھُن، اَسہِ گوٚژھ فلٲنۍ صٲب رٲضۍ گژھُن، اَسہِ گوٚژھ فِستٲنۍ صٲب رٲضۍ گژھُن، بلکہِ یِہنٛدِس دِلس اندر چھُ اَکُے نیت آسان، اَکُے ارادٕ آسان، رٲضۍ گوٚژھ گژھُن ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ توے چھِ یِہِنٛدۍ کلام مؤثر۔ وۄنۍ چھُ مسلہٕ، یُس بہٕ مختصر کرٕ بیان، سُہ گوٚو یہِ چیٖز کہِ أسۍ کَمہِ ساتہٕ پرٛزناوو وۄنۍ پَنُن پان، أسۍ چھا مُخلص، اَسہِ چھا اخلاص؟ أسۍ حض چھِ روزدر روزان، أسۍ حض چھِ زکوٰۃ دِوان، أسۍ حض چھِ صدقہٕ و خیرات کران، أسۍ حض چھِ نماز پران، أسۍ حض چھِ تلاوت کران، أسۍ چھا یِمن اعمالن اندر مُخلص کِنہٕ نہ؟ یہِ چھُ سوال۔ اور کم نشٲنی چھِ تِم، یِمو نشٲنیو سۭتۍ انسان پرٛزنایہِ کہِ بہٕ چھُسا مُخلص کِنہٕ نہ؟ گۄڈٕنیُکُے، ذُالنّون المصری رحمہ اللہ کرن بیان، فرمان، ثلاث من علامات الاخلاص۔ اخلاصس چھو ترٛےٚ نشٲنی۔ کٔژ؟ ترٛےٚ۔ اگر ژےٚ پرٛزناوُن آسی پنُن پان، بہٕ چھُسا مُخلص، تیٚلہِ وٕچھ زِ اگر ترٛےٚ نشٲنی چھِ ژےٚ اندر، ژٕ چھُکھ مُخلص۔ اگر ترٛےٚ نشٲنی چھِ أکِس انسانس اندر، أمِس اندر چھُ اخلاص، یہِ چھُ مُخلص انسان۔ گۄڈٕنیُکُے، استواء المدح والذم من العامة۔ ییٚلہِ زٕ چیٖز گژھن برابر انسانس اندر، کٔژ حض؟ زٕ۔ اکھ گٔے تعریف، بیٚیہِ گٔے مذمت۔ ییٚلہِ یِم زٕ چیٖز بیلنس لبن انسانس اندر، زانُن گژھِ انسان یہِ چھُ مُخلص۔ تہِ کیٛاہ مطلب گوٚو؟ شخص چھُ، أمۍ کٔر کانٛہہ کٲم، أمۍ کٔر نیک کٲم، اصل کٲم کٔر۔ بیٛاکھ شخص چھُ اورٕ یِوان، یہِ چھُ أمِس دَپان، ہے، ژےٚ کۭژاہ اصل کٲم کٔرٕتھ، ژےٚ کٔرٕتھ رٕژ کٲم۔ یہِ چھُ أمِس تعریٖف کران اَتھ کامہِ پٮ۪ٹھ۔ اِنسان سٕنٛز فطرت چھِ، یہِ چھُ خۄش گژھان، چھُنہ؟ حتیٰ کہِ مُخلص چھُنہٕ خۄش گژھان۔ بہٕ دِمہٕ بٕتھِ دٔلیٖل تہِ اَتھ، کہِ ییٚمِس اندر اخلاص چھُ آسان، سُہ چھُنہٕ خۄش گژھان تعریٖفن پٮ۪ٹھ۔ اگر یہِ خۄش گوٚو، نیک عمل کرنہٕ پتہٕ ییٚلہِ أمِس تعریٖف چھِ یِوان کرنہٕ، أمِس اندر چھُنہٕ تیٚلہِ اخلاص۔ کیٛازِ؟ عمل کٔرٕن اللہ تعالیٰ سٕنٛدِ خٲطرٕ، أمِس کتھ چھُ وۄنۍ لُکن ہٕنٛدٮ۪ن تعریٖفن پٮ۪ٹھ خۄش گژھُن؟ دوٚیِم چیٖز، اگر وۄنۍ أمِس اندر کانٛہہ غلطی ٲس، اگر أمِس کانٛہہ غلطی گٔے کُنہِ ساتہٕ، تَمہِ پتہٕ کٔرٕس کٲنٛسہِ مذمت، نشاندہی، أمِس، ہے، ژٕ چھُکھ یہِ غلط کٲم کران، یہِ چھَنہٕ صحیح کٲم۔ اگر اَمہِ ساتہٕ أمِس شرارت کھٔژ، یہِ گژھِ زانُن، أمِس اندر چھُنہٕ اخلاص کینٛہہ۔ اگر اَسہِ اندر کانٛہہ غلطی چھِ، شخص آو اورٕ، أمۍ ووٚن، ژےٚ اندر حض چھِ یہِ غلطی، یہِ ترٛاو حض ژٕ یہِ غلطی، یہِ چھُ نشاندہی کران۔ مومن چھُ خۄش گژھان کہِ أمۍ کٔرا مےٚ نشاندہی۔ وۄنۍ ییٚمِس شرارت کھسہِ، سُہ گژھِ زانُن تٔمِس اندر چھُنہٕ اخلاص۔ ییٚمِس نہٕ شرارت کھسہِ، سُہ گژھِ زانُن سُہ چھُ مُخلص۔ دلیل چھِ دۄشوٕنی چیٖزن، تعریٖفن پٮ۪ٹھ خۄش گژھنس تہِ، مذمتس پٮ۪ٹھ شرارت کھسنس تہِ۔ شرارت گٔژھ نہٕ کھسٕنۍ کینٛہہ۔ دلیل، صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین، ییٚلہِ تِمن تعریٖف اوس کانٛہہ کران، تِم کیٛاہ ٲسۍ کران؟ تِم ٲسا خۄش گژھان؟ مشہوٗر دُعا چھُ یُس تِم کران ٲسۍ۔ سُہ دُعا کیٛاہ چھُ؟ اللهم لا تؤاخذني بما يقولون۔ ییٚلہِ یِمن کانٛہہ تعریٖف اوس کران، یِم ٲسۍ رۄب سٕنٛدِ دربار زارٕ پار کران، اے سانہِ رۄبہٕ، یُس یہِ تعریٖف کرن وول اسہِ متعلق چھُ ونان، اسہِ کٔرۍ زِ نہٕ مؤاخذہ اتھ پٮ۪ٹھ پننہِ دربار، اسہِ رٔٹۍ زِ نہٕ اتھ پٮ۪ٹھ پننہِ دربار، یُس یہِ تعریٖف کرن وول اسہِ متعلق چھُ تعریٖف کران۔ یہِ نہٕ اسہِ اتھ پٮ۪ٹھ رٹکھ، کیازِ أسۍ چھِنہٕ اتھ لایق۔ تِم ٲسۍ نہٕ خۄش گژھان، تِم ٲسۍ تھر تھراٹس اندر گژھان، دپان ٲسۍ، اسہِ چھِنہٕ تِژھ عملٕے۔ یِم گٔے صحابہ، یِمن متعلق رسول رحمت صلی اللہ علیہ وسلم فرموکھ، اگر کوہِ احدس برابر تہِ سۄن کٔرِو خرٕچ، تمہِ پتہٕ تہِ وٲتِو نہٕ میٲنِس صحابی سٕنٛزِ اجہِ مۄچھِ برابر تہِ، اجہِ مۄچھِ برابر تہِ۔ مگر یِمے صحابہ ییٚلہِ یِمن کانٛہہ تعریٖف اوس کران، یِم ٲسۍ دُعا کران رۄب سٕنٛدِ دربار، اللهم لا تؤاخذني بما يقولون، رۄبا، اسہِ کٔرۍ زِ نہٕ مؤاخذہ اتھ پٮ۪ٹھ، یہِ ونن وول اسہِ متعلق چھُ ونان۔ بیٚیہِ، واغفر لي لما لا يعلمون، اے سانہِ رۄبہٕ، تِمن گۄنہن کر اسہِ مغفرت، یِمو گۄنہو نِش یہِ بے خبر چھُ یہِ تعریٖف کرن وول۔ اگر أمِس تعریٖف کرن وٲلِس سٲنۍ گۄناہ آسہِ ہن پتہ، یہِ کرِ ہا نہٕ اسہِ تعریٖف۔ وۄنۍ چھِ منٛگان، وۄنۍ کر تِمن گۄنہن مغفرت۔ یہِ اوس صحابہن ہُنٛد طریٖقہٕ۔ ترٛیٚیِم، واجعلني خيرا مما يظنون، اے سانہِ رۄبہٕ، بیٚیہِ بناو اسہِ تمہِ کھۄتہٕ تہِ بہتر، تمہِ ظنہٕ کھۄتہٕ تہِ بہتر، تمہِ خیالہٕ کھۄتہٕ تہِ بہتر، یُس یہِ تعریٖف کرن وول اسہِ متعلق چھُ ظن تھاوان، یُس یہِ تعریٖف کرن وول اسہِ متعلق چھُ خیال تھاوان، اسہِ بناو تمہِ کھۄتہٕ بہتر پننہِ دربار۔ اسہِ بناو تمہِ کھۄتہٕ تہِ بہتر، یہِ اسہِ متعلق چھُ سونٛچان۔ گوٚو، تعریٖف یُتھُے صحابہ کرامن ٲس یِوان کرنہٕ، تِم ٲسۍ نہٕ خۄش گژھان۔ تِمن کیٛاہ اوس؟ تِم ٲسۍ غمس اندر گژھان مبتلا۔ تِم ٲسۍ دپان، ہے، اسہِ چھِ تعریٖف یِوان کرنہٕ، أسۍ چھِ گۄناہ گار، أسۍ چھِ عٲبدار۔ دوٚیِم چیٖز، ییٚلہِ تِمن مذمت ٲس یِوان کرنہٕ، حتیٰ کہِ تِمن اندر ٲس نہٕ تِم خٲمی آسان۔ شخص اکھ چھُ یِوان ابو بکر صدیق رضی اللہ تعالیٰ عنہس۔ کٔمِس نِش حظ؟ زٲنۍ ہُن ابو بکر رضی اللہ تعالیٰ عنہ۔ زٲنۍ ہُن، ییٚمِس متعلق بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس نا یارِ غار چھُ، یُس نا ہم سفر اوس رسول رحمت صلی اللہ علیہ وسلم، جایہِ جایہِ اوسُکھ سۭتۍ۔ فرمووُس رسول اللہ صلی اللہ علیہ وسلم، فرمووُس، اے میانہِ یارٕ، سارنٕے ہٕنٛدۍ حق وٲلۍ نکھٕ، مگر چون حق ہیوٚک نہٕ نکھٕ وٲلِتھ محمد رسول اللہ۔ چون حق نہ ہیوٚکُم نہٕ نکھٕ وٲلِتھ۔ وَلہٕ محشرس اندر دِیہِ امیُک اجر ذاتِ ذوالجلال حضرت اللہ۔ أمۍ سٕے نِش چھُ شخص اکھ یِوان، دپان چھُس، ہے، بڑٕ عجیٖب انسان چھُکھ ژٕ۔ اگر مےٚ گژھِ وٕنکیٚس شخص ییٚتنس کھڑا، یا ییٚتنس گژھِ محترم چھِ یا دانش صٲب چھِ یا باقٕے چھِ، شخص گژھِ کھڑا، دپہِ، ہے، بڑٕ عجیٖب چھُکھ ژٕ، اسہِ گژھِ ہا برداشت؟ أسۍ کرو لڑٲے، أسۍ ترٛاوو تٔمِس سۭتۍ کتھٕے۔ اور واریاہ چھِ تِم تہِ یِم پتہٕ مسجدے چھِ ترٛاوان۔ یہِ چھُ ابو بکر صدیق رضی اللہ تعالیٰ عنہ، أمِس چھُ فرماونہٕ یِوان، ہے، بڑٕ عجیٖب انسان چھُکھ ژٕ۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہ چھُ فرماوان، یوٗتاہ ژےٚ بہٕ عجیٖب زونتھس، تَمہِ کھۄتہٕ زیادٕ عجیٖب چھُ ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ یہِ اوس کردار، شرارت کھٔژ نہٕ، مذمت آیہِ کرنہٕ، غلط آو وننہٕ، مگر شرارت کھٔژ نہٕ۔ عبدالرحمن ابن عوف رضی اللہ تعالیٰ عنہ، زٲنۍ ہُنا کُس اوس؟ أمِس کیٛاہ فضیلت؟ عشرہ مبشرہن اندر جنتٕچ بشارت دُنیاہس اندرٕے یِمن 10 صحابہن دِژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ تِموٕے اندر۔ أمۍ سٕے نِش چھُ شخص اکھ یِوان، دپان چھُس، بئس الرجل انت۔ بئس حظ یُتھُے أسۍ لُغتس منٛز معنی چھِنا کران، ییٚتنس چھِ میٲنۍ محترم تہِ، بئس حظ چھُ اصل معنی نیران خبیث۔ چھا؟ مگر أسۍ ما کڑو سُہ معنی؟ أمۍ ووٚن أمِس، ہے، بڑٕ بُرٕ انسان چھُکھ ژٕ۔ یہِ کٔمِس ونان؟ ہتا ژےٚ چھُیا پتہ ژٕ کس چھُکھ ونان بُرٕ انسان؟ یا چھُ عبدالرحمن ابن عوف رضی اللہ تعالیٰ عنہ۔ مگر عبدالرحمن ابن عوف رضی اللہ تعالیٰ عنہن تُج نہٕ لوٗر، عبدالرحمن ابن عوف رضی اللہ تعالیٰ عنہن تُج نہٕ تلوار، عبدالرحمن ابن عوف رضی اللہ تعالیٰ عنہن کٔر نہٕ لڑٲے أمِس سۭتۍ بدرتھ وننس نہٕ، بلکہ بیان کوٚرنس، دوٚپنس، اے میانہِ یارٕ، ما عرفنی الا انت، ژےٚ ورٲے توٚگ نہٕ کٲنٛسے پرٛزناوُن عبدالرحمن ابن عوف رضی اللہ تعالیٰ عنہ۔ ژےٚ ورٲے نہ توٚگ نہٕ کٲنٛسہِ پرٛزناوُن عبدالرحمن ابن عوف رضی اللہ تعالیٰ عنہ۔ ژۄشوٕنی یارن لگہٕ ہا پٲری، اصحاب سٲری سٲنۍ سردار۔ چھِنہ سٲری سٲنۍ سردار؟ ییٚتہِ ووٚن اوترٕ ظہور احمد شاہ شیخ، فضیلت الشیخ، سٲنۍ استاد محترم، دوٚپُن، شخص اکھ اوس پھیٖر کران، أمِس اوس ریش واریاہ زیوٗٹھ، قریباً توٗنِس تام۔ یہِ چھُ گاندربلس اندر پکان، اتہِ یُتھُے أکِس جایہِ ژاو، کپُر چھُوا ہیوٚن؟ اتہِ ووٚنُس شخصن، یُتھُے ریش وٕچھِن، دوٚپنس، ژٕ ما چھُکھ ہُمو منٛز؟ دوٚپنس، کٕمو منٛز؟ دوٚپنس، تِموٕے منٛز۔ دوٚپنس، کٕمو منٛز حض؟ دوٚپنس، یِم نہٕ رسول اللہ صلی اللہ علیہ وسلم چھِ ماننٕے۔ سُنت رسول صلی اللہ علیہ وسلم چھُ کٔمِس؟ رویس پٮ۪ٹھ۔ أمِس چھُ شخص ونان، دپان چھُس، تُہۍ چھِو نہٕ مانان رسول اللہ۔ صحابن ہُنٛد ساروٕے کھۄتہٕ زیادٕ محبت آسہِ، الحمدللہ۔ سون عقیدٕ چھُ، اگر أکِس صحابیس متعلق ذرس برابر کانٛہہ شک کوٚرُتھ، پننِس ایمانس چھُکھ ڈوٹھ ژھٕنان۔ اور سانیو اسلافو تعریف کٔرمٕتۍ اشعارن اندر، کیٛاہ؟ ژۄشوٕنی یارن لگہٕ ہا پٲری، اصحاب سٲری سٲنۍ سردار، رحمت بے حد سوٗزِنکھ بٲری، اصحاب سٲری سٲنۍ سردار۔ مگر سون اعلان، سون دعویٰ، سون عقیدٕ، سٲری زانُکھ مقبول بٲری، مہاجر اہل بیت بیٚیہِ انصار، مشہوٗر تِہنٛزٕے برخوردٲری، اصحاب سٲری سٲنۍ سردار۔ مشہوٗر تِہنٛزٕے برخوردٲری، اصحاب سٲری سٲنۍ سردار۔ بیٚیہِ مولوی صٲب ونان، انور صٲب دپان، صبح کہِ وقتہٕ کرتہٕ بیدٲری، ناد چھُے لایان پانہٕ غفار۔ انورا رحمتس وۄمیدوٲری، اصحاب سٲری سٲنۍ سردار۔ انورا رحمتس وۄمیدوٲری، اصحاب سٲری سٲنۍ سردار۔ گوٚو صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین، یِم دلیل چھِ ییٚمہِ کتھِ ہٕنٛز کہِ تِمن یُتھُے تعریف ٲس یِوان کرنہٕ، تِم ٲسۍ نہٕ خۄش گژھان۔ ییٚلہِ مذمت ٲس یِوان کرنہٕ، ییٚلہِ کانٛہہ اوسُکھ بُرٕ بلہٕ ونان، تِمن ٲس نہٕ شرارت کھسان۔ یہِ اوس کردار، یہِ کردار اوس تِمن دیُتمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ خیبرُک موقعہٕ چھُ غالباً، صفن اندر چھِ صحابہن بیہناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ أکِس صحابیس چھُ شِشتٕروٗ بوٗٹھ لٲگِتھ، کیٛاہ حض؟ أمِس چھُ تلہٕ شِشتٕر اَتھ لٲگِتھ، کیٛاہ چھُس؟ مگر پایہِ مُبارکہن چھُنہٕ کِہیٖنۍ تہِ لٲگِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم چھُ پکان، أمۍ سُنٛد یہِ شِشتٕروٗ بوٗٹھ پیوٚو پایہِ مُبارکہس پٮ۪ٹھ رسول اللہ صلی اللہ علیہ وسلم۔ یہِ تربیت کٔمۍ دِژ صحابہن؟ اتھس کیٛاہ اوس رسول اللہ صلی اللہ علیہ وسلم ہن نیزٕ۔ امہِ پتہٕ دِژٕکھ أمِس صحابیس زیٖر، دوٚپنس، بسم اللہ اوجعتنی۔ مفہوم اگر بہٕ ونہٕ، اے میانہِ یارٕ، کھۄر تُل تہٕ تھوٚد، تکلیفا واتنووُتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تکلیفا ووت پایہِ مُبارکہس محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان یہِ صحابی، دپان، بہٕ چھُس پننِس پانس ملامت کران۔ بہٕ چھُس دپان، ژےٚ واتنووُتھ تکلیف رسول رحمت سٕنٛز منٛز۔ خبر کیٛاہ آیت کرِ ژےٚ پٮ۪ٹھ نٲزِل پروردگار۔ کیٛازِ کہِ رۄبس ما اوس برداشت گژھان رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد مایوس روزُن؟ تھلہِ تھلہِ ٲسۍ نا رویہِ مُبارکہس وٕچھان رۄبِ کائنات محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموہس نا، بہٕ حض چھُسے وٕچھان چٲنِس رویہِ مُبارکس کُن یا رسول اللہ۔ رۄب اوس آسان تھلہِ تھلہِ وٕچھان۔ کیُتھ رویہِ مُبارک۔ پروردگارا، اَسہِ کٔرۍ زِ دیٖدار نصیٖب۔ رۄبا، سانٮ۪ن والدینن کٔرۍ زِ دیٖدار نصیٖب۔ آمیٖن یا رب العالمین۔ یہِ صحابی دپان، راتس چھُس ملامت کران، صُبحس آو شخصا اکھ ناد دِنہٕ وول ناد دِوان، دپان چھُ، اے فلان ابن فلان، ژےٚ چھُے ژھانڈان محمد رسول اللہ۔ دپان، مےٚ گوٚو پننہِ جایہِ خیال، مےٚ دوٚپ پانو، وۄنۍ چھُے سزا رٹُن شاید، خبر ژےٚ متعلق کۄس آیت چھِ نٲزِل کٔرمٕژ ذاتِ ذوالجلال حضرت اللہ۔ دپان، بہٕ چھُس پننِس پانس ملامت کران، بہٕ چھُس دپان، مےٚ چھُ سزا تہِ قبوٗل، مگر معاف گژھٮ۪م کرُن پروردگار، معاف گژھٮ۪م کرُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان، پکان چھُس، ییٚلہِ خدمتس اندر ووتُس، اتہِ چھُس الگ معاملہٕ وٕچھان، الگ ماجرٕ وٕچھان۔ اتہِ چھُم فرماوان رسول اللہ صلی اللہ علیہ وسلم، اے میانہِ یارٕ، ییٚلہِ ژےٚ مےٚ راتھ پنُن بوٗٹھ تھوٚوُتھ میٲنِس پایے مبارکس پٮ۪ٹھ، مےٚ ٲس تمہِ ساتہٕ اتھس کٮ۪تھ نیزٕ، مےٚ ٲس لوٗر تمہِ ساتہٕ اتھس کٮ۪تھ، مےٚ دِژٕے ژےٚ تمے سۭتۍ دکہٕ تمہِ ساتہٕ، ژےٚ ما ووتُے تکلیف؟ معٲفی چھُے مگر محمد رسول اللہ صلی اللہ علیہ وسلم۔ معٲفی کُس گوٚژھ منٛگُن؟ معٲفی ٲس صحابیَس منٛگٕنۍ، سُہ اوس آمُت معٲفی منٛگنہِ۔ مگر دپان چھُس، معٲفی چھُے منٛگان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے میانہِ یارٕ، وۄنۍ بوز بیٛاکھ کلام تہِ میون، ولہٕ ژےٚ اگر تکلیف ووتُے تمہِ ساتہٕ میانہِ تمہِ دکہٕ دِنہٕ سۭتۍ، ولہٕ بوز، ییٚتہِ نَس چھے 60 ژھاوجہِ، یِم کر تہٕ قبوٗل، یِمو بدلہٕ کر تہٕ معاف محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ وندٕ ہے جان و دل والصبح روییست، معطر عنبرین واللیل موییست۔ بہٕ وٕچھٕ ہا شوٗبوُن رویے مُبارک۔ بیٚیہِ قدِ پاکس نظر ییٚلہِ ترٛاوٕ ہا بہٕ، سراسر درد و غم مٔشراوٕ ہا بہٕ۔ گوٚو یہِ کردار یُس صحابن اندر اوس، یۄس یہِ مینٹلٹی صحابن اندر ٲس، یُس یہِ ذہن صحابن ہُنٛد اوس، معاف کرنُک، تعریفن پٮ۪ٹھ خۄش نہٕ گژھنُک، ییٚلہِ تکلیف اوسُکھ کانٛہہ واتناوان، تتھ پٮ۪ٹھ ٲسۍ نہٕ شرارت کران۔ یہِ سٲرٕے تربیت ٲسٕکھ کٔرمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہا۔ گوٚو، ییٚلہِ زٕ چیٖز گژھنَے برابر، تیٚلہِ چھُکھ مُخلص۔ یہِ اخلاص چھُے ہیٚچھناوان ژےٚ صحابہ کرام، یہِ اخلاص چھُے ژےٚ ہیٚچھناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚیِم چیٖز، ییٚمہِ سۭتۍ ژےٚ فِکرِ تری ژٕ چھُکھا مُخلص، سُہ گوٚو نسیان رؤیت الاعمال۔ ییٚلہِ ژٕ عمل کرکھ، سۄ چھے ژےٚ مٔشراوٕنۍ سۄ عمل، سۄ چھَنہٕ پتہٕ یاد تھاوٕنۍ۔ تَمہِ عملہِ ہُنٛد ڈوٚنڈوٗر چھُنہٕ دیُن، أکِس تہِ وَنٕنۍ سۄ عمل تہٕ بیٚیِس تہِ وَنٕنۍ۔ فیس بُکَس تہٕ وٹس ایپَس پٮ۪ٹھ کالہٕ پگاہ، مےٚ کٔر آز یہِ عمل، مےٚ کٔر آز یہِ عمل، مےٚ پَرِ ییٖژاہ پارٕ، مےٚ کوٚر یوٗتاہ صدقہٕ، تہِ گژھِ نہٕ گژھُن۔ عمل کٔرٕتھ، یہِ چھِ مٔشراوٕنۍ۔ یہِ چھِ مٔشراوٕنۍ۔ عمل کٔر اِنسانن، یہِ چھَنہٕ اَمہِ پتہٕ یاد تھاوٕنۍ کینٛہہ۔ اگر یاد تھٲو اِنسانن، یہِ چھُنہٕ مُخلص۔ اخلاصٕچ نِشٲنی چھِ یہِ، مُخلص سٕنٛز نِشٲنی چھِ یہِ، ییٚلہِ سُہ عمل چھُ کران، سُہ چھُ پنٕنۍ عمل مٔشراوان۔ توے ٲسۍ فضیل ابن عیاض رحمہ اللہ کران بیان، فرمان ٲسۍ، "المخلص یکتم حسناتہ کما یکتم سیئاتہ۔" سبحان اللہ۔ مُخلص چھُ سُہ، مُخلص سٕنٛز نِشٲنی چھو یہِ کہِ ییٚلہِ سُہ عمل چھُ کران، سُہ چھُ تِتھے پٲٹھۍ پنٕنۍ نیک عمل مٔشراوان، یِتھ پٲٹھۍ سُہ پنٕنۍ گۄناہ چھُ مٔشراوان۔ اسہِ منٛز کانٛہہ تھاوان پنٕنۍ گۄناہ یاد؟ اسہِ چھا روزان گۄناہ یاد؟ نیک عمل کیازِ تھاوو أسۍ وۄنۍ یاد؟ امِچ ڈوٚنڈوٗر کیازِ دِمو أسۍ أکِس جایہِ تہٕ بیٚیِس جایہِ تہِ؟ حسن رضی اللہ تعالیٰ عنہ، سۭتۍ پٔرِو سٲری رضی اللہ تعالیٰ عنہ۔ یُس کٔمِس اوس نیٚچوٗ؟ فاطمۃ الزہرا رضی اللہ تعالیٰ عنہ، علی رضی اللہ تعالیٰ عنہ۔ ییٚلہِ یِم انتقال گٔے کران، انتقال کرنہٕ پتہٕ یُتھُے سرٛان دِنہٕ وٲلۍ چھِ سرٛان دِوان، یِم چھِ شانن پٮ۪ٹھ یِہنٛزن وٕچھان گۄگجہِ کھژمژ۔ کیٛاہ حظ؟ اتہِ چھُ ورُم، اتہِ چھِ زخم۔ یِم گٔے پریشان و پشیمان، ہے، ییٚمِس کیٛاہ دٔلیٖل؟ ییٚمِس چھِ گۄگجہِ کھژمژ شانن، ییٚمِس چھُ ورُم، ییٚمِس چھِ زخم، یہِ چھُ زخمو سۭتۍ بٔرِتھ۔ دٔلیٖل کیٛاہ؟ ییٚلہِ وٕچھان چھِ، یِمن چھُنہٕ سمجھ یِوان۔ دوٚپُکھ، خبر کیٛاہ آسہِ، کوٚرُکھ دفن، یِم تہِ چھِ پریشان۔ مگر ییٚلہِ 3 دۄہ چھِ گژھان انتقال پتہٕ، کٔژ؟ 3 دۄہ۔ 3 دۄہو پتہٕ چھِ فقیٖر، مسکیٖن تہٕ غریٖب پننیو گرو اندر نٮ۪بر یِوان نیٖرِتھ، دپان، ہے، اسہِ ہسا اوس کُستام کھٮ۪ن انان، خوراک انان، سُہ چھُ 3 دۄہو پٮ۪ٹھ غٲب۔ سُہ چھُ 3 دۄہو پٮ۪ٹھ غٲب۔ یِمن کھٮ۪ن دِنہٕ یِوان، تِمن تہِ نہٕ پَیی اَسہِ کُس اوس دِوان، اور باقین لُکن تہِ نہٕ پتہ۔ یِہوٚے گوٚو المفلس یکتم حسناتہ کما یکتم سیئاتہ۔ اَمہِ پتہٕ یُس ترٛیٚیِم چیٖز چھُ، سُہ گوٚو یہِ کہِ اقتضاء ثواب العمل فی الآخرہ۔ عمل کٔرِتھ، عمل کرنہٕ پتہٕ گوٚژھُکھ ژٕ اَمیُک اجر ژھانڈُن ٲخرتس اندر، نہ کہِ دُنیاہس اندر۔ یِتھ نہٕ نماز پرکھ دُنیا خٲطرٕ، یِتھ نہٕ نیکی کرکھ دُنیا خٲطرٕ، یِتھ نہٕ عمل کرکھ دُنیا کماونہٕ خٲطرٕ، یِتھ نہٕ عمل کرکھ دپکھ مےٚ گژھِ دُنیاہُک کانٛہہ چیٖز گژھُن حٲصِل، یِتھ نہٕ عمل کرکھ دپکھ مےٚ گژھِ دُنیاہُک کانٛہہ مقام گژھُن حٲصِل، یِتھ نہٕ عمل کرکھ دپکھ مےٚ گژھِ دُنیاہٕچ کانٛہہ پراپرٹی گژھٕنۍ حٲصِل، نہ۔ یہِ گژھِ نہٕ آسُن۔ اقتضاء ثواب العمل فی الآخرہ۔ ییٚلہِ ژٕ عمل کرکھ، عمل کرنہٕ پتہٕ گوٚژھُکھ ژٕ امیُک ثواب یُس اجر چھُ، سُہ گوٚژھُکھ ژٕ دپُن، مےٚ گژھِ ٲخرتس اندر میلُن، مےٚ گژھِ ٲخرتس اندر دیُن رۄبِ کائنات۔ دُنیاہس اندر تہِ تھایی نہٕ ژےٚ پرگی رۄب، دُنیاہس اندر تہِ چھُنہٕ پرگی تھاوان تٔمِس شخصس اللہ تعالیٰ یُس نیک عمل کرن وول چھُ آسان۔ کیازِ کہِ رۄبِ کائناتن کوٚر قرآنِ مجیدس اندر بیان، فرمووُن کہِ یُس نیک عمل کرِ، من ذکر والانثی، یُس نیک عمل کرِ مردو اندر یا مستوراتو اندر، فلنحیینہ حیاۃ طیبہ، من عمل صالحا من ذکر وانثی، یِمو نیک عمل، صالح عمل کرِ مردو اندر یا مستوراتو اندر، رۄبِ کائنات کرن فلنحیینہ حیاۃ طیبہ۔ أمِس چھُ بہتریٖن عمل کرن، بہتریٖن زندگی کرن عطا ذاتِ ذوالجلال حضرت اللہ۔ أمِس چھُ بہتریٖن زندگی کرن عطا رۄبِ کائنات۔ امام سعدی رحمہ اللہ کٔرۍ اتھ فلنحیینہ حیاۃ طیبہ ہس ٲٹھ نۄقطہٕ کٔرِکھ بیان۔ بہٕ ہٮ۪کہٕ نہٕ تِم ییٚتنَس وٕنکٮ۪س بیان کٔرِتھ کینٛہہ، مگر تتھ اندر کوٚرُکھ یہِ تہِ بیان، أمِس کرِ حلال رزق عطا رۄبِ کائنات، تیوٗتاہ حلال رزق یتھ پٮ۪ٹھ یہِ خۄش گژھِ۔ أمۍ سٕنٛز زندگی بنایہِ اطمینان واجِنۍ زندگی رۄبِ کائنات۔ أمِس کرِ دُنیاہس اندر سکوٗن عطا پروردگار۔ أمِس کرِ قناعت عطا ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ مگر شرط چھُ کہِ ییٚلہِ عمل کرِ انسان، عمل کرنہٕ پتہٕ أمِس گژھِ آسُن یِہوٚے پننہِ جایہِ خیال کہِ مےٚ گوٚژھ امیُک اجر دیُن ٲخرتس اندر رۄبِ کائنات، نہ کہِ یہِ گژھِ دُنیا خٲطرٕ عمل کرُن۔ بہرحال، یِم چھِ ترٛےٚ نِشٲنی تِم، یِمو سۭتۍ أسۍ پرٛزناوو پنُن پان، أسۍ چھا مُخلص کِنہٕ نہ۔ اکھ گٔے استواء المدح والذم من العامہ، ییٚلہِ زٕ چیٖز گژھن برابر، اکھ گٔے تعریٖف، بیٚیہِ گٔے مذمت، تیٚلہِ چھُ انسان مُخلص۔ دوٚیِم، نسیان رؤیت الاعمال، عمل کٔر، نیک عمل، یہِ چھُ مٔشراوُن، یہِ چھُنہٕ وۄنۍ لُکن اندر ڈۄنڈوٗر دِنۍ اَمِچ، یہِ چھُنہٕ لُکن وۄنۍ ہاوٕنۍ، مےٚ کٔرٕے یہِ عمل، مےٚ کٔرٕے ہُہ عمل۔ ترٛیٚیِم چیٖز، ییٚلہِ عمل کرو، ییٚمہِ خٲطرٕ کہِ ٲخرتس اندر گوٚژھ اجر دیُن اللہ تعالیٰ۔ رۄبس کرو زارٕ پار، رب العالمین اَسہِ کر اخلاص عطا۔ پروردگارا، سانٮ۪ن اعمالن اندر کر اخلاص عطا، سانٮ۪ن روزن اندر کر اخلاص عطا، سٲنِس قیامس اندر کر اخلاص عطا۔ أسۍ یِم تہِ اعمال چھِ کران، رۄبا، تِمن اندر کر اخلاص عطا۔ رۄبا، سانٮ۪ن بڑٮ۪ن کیو لۄکٹٮ۪ن گۄنہن کر مغفرت، سانٮ۪ن عیبن کر پردٕ پوشی، سانٮ۪ن بٮ۪مارن سوز شفا، یِم ہسپتالن اندر بیمار تِمن شفا، یِم سانٮ۪ن گرِکٮ۪ن اندر بیمار تِمن شفا۔ مےٚ پنُن والد صٲب، پنٕنۍ ہمشیر بیمار، رب العالمین شفاء کامل کرُکھ عطا، شفاء عاجل کرُکھ عطا۔ ہیرٕ بۄن یتھ مسجد اندر یُس بیمار، پروردگارا شفاء کامل کرُکھ عطا، شفاء عاجل کرُکھ عطا۔ یتھ علاقس اندر یُس بیمار، رب العالمین شفاء کامل کرُکھ عطا، شفاء عاجل کرُکھ عطا۔ رۄبا، اسہِ کر دِ ہمو تہٕ غمو نِش نجات، پریشٲنیو نِش نجات۔ رۄبا، ژٕے چھُکھ پریشٲنیو نِش نجات دِنہٕ وول۔ کُس چھُنہٕ سُہ یتھ مسجد اندر، یا کانٛہہ چھا سُہ یُس دپہِ مےٚ چھنہٕ پریشٲنی؟ رۄبا، أسۍ چھِ سٲری پریشانِ حال، مگر اسہِ چھُ یہِ عقیٖدٕ، ژےٚ ورٲے چھُنہٕ کٕہٕنۍ تہِ پریشٲنی دوٗر کرن وول۔ رۄبا، کرکھ نا از سانہِ پریشٲنی دوٗر، کرکھ نا سٲنۍ ہم تہٕ غم دوٗر۔ پروردگارا، کاسکھ نا لاچارن ہٕنٛز لاچٲری، قرض دارن کرکھ نا قرضس نکھٕ ووت۔ پروردگارا، غریٖبن ہٕنٛز غریٖبی کاس، لاچارن ہٕنٛز لاچٲری کاس، تنگ دستن ہٕنٛز تنگ دستی کاس۔ رب العالمین، اسہِ کر پننے ڈیرٕ سیر، اسہِ مہ تھاو کٲنٛسہِ محتاج۔ رۄبا، اسہِ مہ تھاو کٲنٛسہِ محتاج، اسہِ کر پننے ڈیرٕ سیر۔ رب العالمین، سٲنِس عزتس کر حفاظت، سٲنِس عزتس کر حفاظت، سانٮ۪ن نوجوانن کر حفاظت۔ پروردگارا، یِم روز بروز دُنیاہس اندر فتنہٕ چھِنہٕ یِوان، یِمو فتنو سۭتۍ جسمس نۄقصان، یِمو فتنو سۭتۍ عقیدس نۄقصان، ایمانس نۄقصان، رۄبا، تِمو فتنو نِش نجات۔ رب العالمین، سٲنۍ نوجوان بچن بچاوُکھ فتنو نِش۔ پروردگارا، سٲنۍ نوجوان کورِ بچاوُکھ فتنو نِش۔ پروردگارا، اسہِ بچاو فتنو نِش۔ رب العالمین، زارٕ پارشی کران چانہِ دربار، اسہِ کر سارنٕے خٲر عطا، اسہِ بچاو ہر کُنہِ شرٕ نِش۔ رب العالمین، اسہِ بچاو ہر کُنہِ شرٕ نِش۔ پروردگارا، اسہِ پکناو صراط مستقیمس پٮ۪ٹھ، اسہِ پکناو صحیح منہجس پٮ۪ٹھ، اسہِ پکناو صحیح منہجس پٮ۪ٹھ۔ بیٚیہِ ییٚمِس یہِ جٲیز حاجت تٔمِس روا، یِم بیمار تِمن کر شفاء کامل عطا، شفاء عاجل عطا۔ أکۍ صاحبن چھُ مسجد شریفس دیُتمُت 1000 رۄپیہِ حظ۔ واریاہ کالہٕ پٮ۪ٹھ چھُکھ نہٕ اولاد کِہیٖنۍ۔ رب العالمیٖنہ، چانہِ دربار ہیٚکہِ نہٕ کٕہٕنۍ تہِ خٲلی گٔژھِتھ۔ رب العالمیٖنہ، اولادِ صالح کرُکھ عطا، اولادِ نرینہ کرُکھ عطا۔ رب العالمیٖنہ، اولادِ صالح کرُکھ عطا۔ ژٕے چھُکھ اولاد دِنہٕ وول، اَسہِ چھُے ژےٚ پٮ۪ٹھ یقیٖن، ژےٚ ورٲے چھُنہٕ کانٛہہ تہِ اولاد دِنہٕ وول۔ پروردگارا، کرُکھ اولادِ صالح عطا، کرُکھ اولادِ نرینہ عطا۔ مرحوم عبدالوہاب میٖر، محمد یاسین میٖر، غلام نبی میٖر، بیٚیہِ چھُ محمد سلطان میٖر، بیٚیہِ چھِ والدہ عبدالرشید میٖر، محمد امین میٖر، غلام محمد میٖر اور دیٖگر مرحوم عبدالوہاب میٖر بیٛاکھ۔ عبدالوہاب میٖر چھِ بیٚیہِ، یِم تہِ وۄنۍ یَتھ پالہٕ پوٗرِس اندر گُزریمٕتۍ چھِ، پروردگارا سارنٕے کر مغفرت، لرِ لرِ کرُکھ جنت الفردوس عطا، قبرِ ہٕنٛدِ عذاب نِش دِکھ نجات، جہنم کہِ عذاب نِش دِکھ نجات، یِم سہو خطا چھِ گٔمٕتۍ تِم کرُکھ معاف۔ رۄبا، یِم سانیو والدینو اندر گُزریمٕتۍ مغفرت کرُکھ، لرِ لرِ کرُکھ جنت الفردوس عطا، قبرِ ہٕنٛدِ عذاب نِش دِکھ نجات، جہنم کہِ عذاب نِش دِکھ نجات، یِم سہو خطا چھِ گٔمٕتۍ تِم کرُکھ معاف، درجاتن اندر کرُکھ بلندی عطا، جنت الفردوسس اندر کٔرزیٚکھ جاے۔ آمین یا رب العالمین۔ محمد یونس میٖر، یہِ چھُ أمِس آمُت زکاتُک رسیٖد بُک أمِس سۭتۍ، تہٕ لہذا زکات صدقات۔ آ، محمد یونس میٖر ولد عبدالغفار میٖر ساکن پالوپورہ، یِمن اَتھِ چھُ آمُت دِنہٕ حظ زکاتُک رسیٖد بُک، یُس تُہۍ جمعیتس خٲطرٕ چھُو زکات دِوان۔ اللہ تعالیٰ کَرِوٕ خٲر و برکتس اندر جاے۔ سٲری کٔرۍزیو بھرپوٗر معاونت۔ پنُن زکات یُس چھُو، سُہ کٔرۍزیو یِمن اَتھِ حوالہٕ، تاکہِ تُہُنٛد زکات واتہِ صحیح جاین، تاکہِ تُہنٛدِ امہِ رۄپیہِ سۭتۍ ہیٚکہِ وٕنکیٚنس یِم سٲنۍ، کیٛاہ چھِ اتھ ونان حظ، یِم پلاننگ چھِ، یِم سٲنۍ ٹارگیٹ چھِ، تِم گژھن پوٗرٕ۔ اللہ تعالیٰ کَرِوٕ خٲر و برکتس اندر جاے۔ بھرپوٗر معاونت کٔرۍزیو۔ پانس یُس زکات آسِوٕ کھسان تُہنٛدِس مالس، سُہ کٔرۍزیو یِمن حظ حوالہٕ۔ اللہ تعالیٰ کَرِوٕ خٲر و برکتس اندر جاے۔ اقول قولی هذا استغفر الله۔ مےٚ چھُ ییٚتنس استاد محترم فضیلت الشیخ پروفیسر بشیر احمد نہامی المدنی حفظہ اللہ۔ اللہ تعالیٰ کٔرِن یِمن حفاظت، یِہنٛدِس قدمس قدمس کٔرِن حفاظت، یِہنٛدِس علمس کٔرِن برکت، یِہنٛزِ عملہِ تہٕ اخلاصس کٔرِن برکت، یِمن بچٲیِن ہر کُنہِ شر نِش پروردگار، یِمن کٔرِن خٲر عطا رب العالمین، یِہُنٛد سایہِ پوشنٲیِن اَسہِ۔ اللہ تعالیٰ تھٲینکھ پننِس حفظ و امانس اندر۔ آمین یا رب العالمین۔ اقول قولی هذا استغفر الله لي ولكم ولسائر المسلمين۔ سبحانك اللهم وبحمدك، اشهد ان لا اله الا انت، استغفرك واتوب اليك۔ والسلام عليكم ورحمة الله وبركاته۔